ییٚلہِ تُہۍ سوال ٲسِو جنتس متعلق کران، رۄبا اَسہِ کٔرۍ زِ جنت عطا، تیٚلہِ حض ٲس ونان، رۄبا اَسہِ کٔرۍ زِ جنت الفردوس عطا۔ کیٛازِ جنت الفردوس چھُ ساروی کھۄتہٕ اعلیٰ جنت، ساروی کھۄتہٕ رٕژ نعمژٕ۔ یِم جنتس منٛز آسن، تِم آسن جنت الفردوسس منٛز۔ یہِ چھُنہٕ صُبحٲے پرُن ذِکِر، کلہٕ نژناوُن اورٕ یورٕ، اللہم انی اسألک الجنہ، اللہم انی اسألک الجنہ۔ پتہٕ آسہِ نہٕ جنتس متعلق پتہٕے، پتہٕ آسہِ نہٕ جنتس متعلق علمٕے، پتہٕ دپہِ کٔشیٖر جنت بے نظیٖر۔ انا للہ و انا الیہ راجعون۔ نہ، یہِ چھُ غلط لفظ۔ جنت بے نظیٖر، نہ۔ دُنیاہکِس کُنہِ تہِ چیٖزس ہٮ۪کو نہٕ أسۍ جنت بے نظیٖر ؤنِتھ، نہ۔ کیٛازِ؟ اگر تمام کائنات چہِ خوشی، تمام کائناتٕچ خوٗبصوٗرتی جمع کرو، نبی کریم صلی اللہ علیہ وسلمو فرمو، 90 برابر اگر کٲنٛسہِ انسانس جنتس منٛز جاے میلہِ، 10 گُنہٕ زیادٕ چھُس بہتر ییٚمہِ دُنیا کھۄتہٕ۔ کٔشیٖرِ وَنُن جنتِ بے نظیٖر، ییٚلہِ اَتھ تہِ وَنو جنتِ بے نظیٖر، وٕنکٮ۪ن کٮ۪ن حالاتن منٛز بیٚیہِ زیادٕ پَہَم۔ کَمہِ نِش چھِ وَنان جنتِ بے نظیٖر؟ ٹیوٗلِپ گارڈن، بہائی ہُنٛد اَڈٕ، پارکہٕ تہِ وٕچھِتھ چھِ وَنان اَکھ اِنسان، یہِ چھُ جنتِ بے نظیٖر۔ نہ، جنت چھُ جنت، یتھ رۄبن فرمو جنت۔ اور دُنیاہس خٲطرٕ دِمو نہٕ أسۍ کُنہِ تہِ چیٖزس تشبیہ۔ برونٛٹھ کُن ونہٕ بہٕ سُہ حدیث۔ نہ آسہِ کٲنٛسہِ أچھ وٕچھمُت، نہ آسہِ کنو بوٗزمُت، نہ آسہِ دِلن سوٗنٛچمُت تِمن نعمژن متعلق، یِم نعمژٕ جنتس منٛز اللہ تعالیٰ عطا کرِ۔ یعنی پتہٕ کتہِ ونو أسۍ دُنیاہس منٛز یُتھ چھُ جنت؟ کٲنٛسہِ انسانن آسہِ نہٕ سوٗنٛچمُت تہِ، کٲنٛسہِ انسانن آسہِ نہٕ وٕچھمُت تہِ، کٲنٛسہِ انسانن آسہِ نہٕ بوٗزمُت تہِ۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنتس متعلق کیٛاہ چھُ اللہ تعالیٰ ہن بیان کوٚرمُت مختصر؟ اور جنتس اندر کم نعمژٕ آسن تہٕ جنتس منٛز دخول خٲطرٕ کم اعمال چھِ، یا کم لوٗکھ گژھن جنتس، تہِ کرو انشاء اللہ تعالیٰ یتھ خطبس اندر بیان۔ گۄڈٕنیتھ چھِ أسۍ ونان جنت۔ جنت چھُ، اتھ جنتس ناو او موٗجوٗب اللہ تعالیٰ ہن یا نبی کریم صلی اللہ علیہ وسلمو تھوومُت، کیازِ کہِ اتھ منٛز آسن تمام قٕسمٕچ نعمژٕ، راحت، آرام، سکوٗن، اور پرٛٮ۪تھ طرفہٕ آسن اتھ منٛز باغٕے باغ، رُتُے رُت۔ عربی پٲٹھۍ اگر أسۍ وٕچھو، جنتُن چھِ ونان باغس، اور جنت چھِ ونان وۄنۍ تتھ مقامس یتھ منٛز تمام تِم چیٖز آسن یِم أکِس انسانس فٲیدٕ دِن یا ییٚمہِ سۭتۍ أکِس انسانس آرام، سکوٗن، تمام چیٖز گژھن مٔشِتھ ییٚلہِ سُہ وٕچھِ۔ گۄڈٕنیُک ناو یُس پنُن ناو چھُ جنت، سُہ چھُ جنت۔ جنت۔ اور جنتس چھُ بیٛاکھ ناو، یاد تھٲیزیو، دار السلام۔ دار السلام، سلامتی ہُنٛد گرٕ۔ اللہ تعالیٰ چھُ قرآن حکیمس اندر فرماوان، با ایمانن خٲطرٕ تِہنٛدۍ اوصاف بیان کرنہٕ پتہٕ فرماوان، لهم دار السلام عند ربهم۔ جوان تھاین یاد، کیازِ أسۍ چھِ جنت جنت ونان۔ جنتس کۭتیاہ دروازٕ چھِ، جنتس کۭتیاہ ناو چھِ، یہِ تہِ گژھِ اَسہِ معلوٗم آسٕنۍ، تاکہِ رۄبس کرو دعا۔ کُس دعا آسوس منگان ییٚلہِ أسۍ جنت آسو منگان؟ نبی کریم صلی اللہ علیہ وسلمو چھُ فرمومُت اَکہِ خاص دعا خٲطرٕ، تُہۍ ییٚلہِ رۄبس ٲسِو دعا منگان، تٔمِس ٲسۍزیو منگان جنت الفردوس۔ دار السلام، سلامتی ہُنٛد گرٕ۔ اتھ جنتس اندر آسہِ أکِس انسانس صرف سلامتی، نہ آسہِ أمِس کانٛہہ تکلیف، نہ آسہِ أمِس کانٛہہ غم، نہ آسہِ أمِس کانٛہہ کُنہِ قٕسمُک نۄقصان واتٮ۪س یا خطرٕ آسٮ۪س۔ ٹوٹل آسہِ نہٕ أمِس جنتس منٛز کُنہِ تہِ قٕسمُک نۄقصانُک اندیش۔ یہِ چھُ تتھ گرس اندر یتھ ناو چھُ دارالسلام، سلامتی ہُنٛد گرٕ، سلامتی ہُنٛد گرٕ، امنُک گرٕ، شانتی ہُنٛد گرٕ، سکوٗنُک گرٕ اور چینُک گرٕ۔ ییٚلہِ کہِ زن جنتی جنتس منٛز دٲخل گژھن، تِہُنٛد تہِ آسہِ یی کہِ سلام علیکم، تۄہہِ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز سلامتی۔ تُہۍ گٔیوٕ فی دار السلام، سلامتی ہٕنٛدِس گرس منٛز دٲخل۔ جنتی ونن جنتین، یا یِم اعراف جایہِ آسن جنتس تہٕ جہنمس درمیان یُس دیوار آسہِ، اکھ جماعت آسہِ تتھ جایہِ تہِ، نہ آسن تِم جنتس منٛز، نہ آسن تِم جہنمس اندر، تِم آسن جنتس تہٕ جہنمس درمیان، اور تِم آسن یِمن مبارک باد دِوان، یِم جنتس منٛز آسن۔ ہُمن آسن ونان، افسوس تُہنٛدِ خٲطرٕ، وٕچھِو کُس عذاب چھُو چلان۔ کاش دُنیاہس منٛز تۄہہِ امہِ خٲطرٕ تیٲری کریاوٕ، کاش دُنیاہس منٛز تۄہہِ تیٲری کریاوٕ امہِ نِش بچنہٕ خٲطرٕ، مگر کٔروٕ نہٕ سۄ کینٛہہ۔ تۄہہِ اوسوٕ باسان تورٕ کُس آو وٕچھِتھ؟ تۄہہِ اوسوٕ باسان یہِ چھُ شاید تِم اساطیر الاولین؟ تۄہہِ اوسوٕ باسان، نعوذ باللہ، یِتھ پٲٹھۍ تِم ڈرامہ، تِم ٲسۍ آسان صرف اپُز، اور تۄہہِ اوسوٕ باسان یِہوٚے، یہِ چھُ اپُز، نعوذ باللہ۔ نہ، یہِ اوس حق، یہِ اوس پوٚز۔ جنتین ونن، جنتیو، تُہۍ کِتھ پٲٹھۍ گٔیوٕ اتھ جنتس اندر؟ تِم دپن کہِ أسۍ گٔے جنتس اندر، شُکر رب العالمینس کُن، ییٚمۍ اللہ تعالیٰ ہن اَسہِ ہدایت دیُت۔ اور اگر نہٕ اَسہِ اللہ تعالیٰ ہن ہدایت دِژاو، أسۍ آسہاو نہٕ یتھ جنتس منٛز آز کینٛہہ۔ جہنمین ونن، تُہۍ کیازِ گٔیوٕ جہنمس؟ ما سلککم فی سقر؟ قالوا لم نک من المصلین۔ تِم ونن، أسۍ ٲسۍ نہٕ نمازٕے پران، اوے گٔے نعوذ باللہ، نعوذ باللہ سۄ جماعت یِم زن جہنمس گژھن، دپن، أسۍ ٲسۍ نہٕ دُنیاہس منٛز نماز پران۔ اما کیٛاہ دِن جواب تِم، یِم راتھ تام رمضانس منٛز بانگہِ برونٛٹھ ٲسۍ واتان مسجد، آز چھُنہٕ کُنے۔ اللہ تعالیٰ بچٲیِن، ییٚلہِ یہِ جماعت پگاہ جہنمس اندر آسہِ، رۄب کٔرِن گۄڈٕ سارنٕے، دِیِن امہِ نِش نجات، توفیق دِیِن سارنٕے، تِم گژھن تِتھے پٲٹھۍ نمازن ہُنٛد اہتمام کرٕنۍ، یِتھ پٲٹھۍ رمضانس منٛز چھُ۔ گوٚو، بے نماز گژھن جہنمس۔ بیٚیہِ دَپن، أسۍ ٲسۍ نہٕ مسکیٖنن کھیاوناوان تہٕ چاوناوان کینٛہہ۔ گوٚو، یہِ جنت، یتھ ناو چھُ دارالسلام دوٚیِم۔ ترٛیٚیِم چھُ دارالخلد۔ دارالخلد، ہمیشہِ روزن واجِنۍ جاے۔ ییٚتہِ چھُ عارضی دُنیاہس منٛز اکھ انسان، یہِ چھُ تیُتھ مکان بناوان، تِم بلڈنگ بناوان، أمِس چھُ باسان زن تہِ چھُ مےٚ ہمیشہ دُنیاہس منٛز روزُن، زن تہِ چھُ مےٚ ہمیشہ یتھ مکانس منٛز روزُن، حالانکہ روزُن چھُنہٕ۔ یہِ چھَس پتہٕے آسان، خبر دِیا اژنہٕ کِنہٕ نہ، خبر دِیا سکوٗن کِنہٕ نہ، خبر دِیا کانٛہہ دۄہ گُزارنہٕ کِنہٕ نہ۔ واریاہ چھِ تِم یِمو مکان تیار تھوو کٔرِتھ، مگر اللہ تعالیٰ ہن دِتُکھ نہٕ تتھ منٛز اژنہٕ کینٛہہ۔ ییٚلہِ اَتھ دُنیاہَس خٲطرٕ یوٗژ محنت اکھ اِنسان چھُ کران، یا دارالخلد پیوٚو ناو، ہمیشگی ہُنٛد گرٕ، یتھ منٛز نہٕ زانٛہہ أکِس اِنسانس نہ موت یِیَس، نہ بٮ۪مار پیٚیہِ۔ اللہ تعالیٰ فرماوان، عطاء غیر مجذوذ، فرماوان، تِمن لوٗکن ہٕنٛدِ خٲطرٕ سُہ جنت یُس نہٕ زانٛہہ ختم گژھِ۔ یہِ جنت گژھِ نہٕ زٕہٕنۍ تہِ ختم، ہمیشہِ خٲطرٕ۔ سورہ ہود۔ بیٛاکھ ناو چھُ جنتس دارالمقامہ، دارالمقامہ یا دارالمقامہ۔ یہِ کٕمن خٲطرٕ چھُ؟ یعنی سۄ جاے یۄس أکِس اِنسانس عطا گژھِ اور اَمہِ پتن اتھ دارالمقامس اندر یُس أمۍ سُنٛد ٹھِکان، یُس أمۍ سُنٛد مقام ہمیشہِ خٲطرٕ آسہِ۔ رب العالمین فرماوان سورہ فاطر، ییٚلہِ ہسا جنتی ونن، دپن، قالوا الحمد لله الذي أذهب عنا الحزن۔ شُکُر چھُ تس رب العالمینس کُن، ییٚمۍ اللہ تعالیٰ ہن أسۍ غمہٕ نِش آزاد کٔرۍ۔ غم اوس، اگر اللہ تعالیٰ بچٲوِن یِم جہنمس گٔیا۔ اور جنتی ونن، شُکُر چھُ اللہ تعالیٰ ہس کُن، ییٚمۍ أسۍ غمہٕ نِش نجات دیُت۔ إن ربنا لغفور شكور۔ اللہ تعالیٰ چھُ مغفرت کرن وول، بیٚیہِ چھُ سُہ قدردان تِمن یِم تٔمۍ سٕنٛز عبادت کرن، یِم تٔمۍ سٕنٛز عبادت کرن صحیح طریٖقس اندر۔ اور اللہ تعالیٰ چھُ تِمن کیٛاہ شُکُر تِہُنٛد ادا کران یا تِمن چھُ قدردان۔ الذي أحلنا، اللہ تعالیٰ فرماوان، تِم ونن، ییٚمۍ اللہ تعالیٰ ہن اسہِ عطا کوٚر پننہِ فضلہٕ سۭتۍ، کیٛاہ؟ دار المقامہ، سُہ جاے یتھ ناو چھُ دار المقامہ۔ دار المقامہ من فضله لا يمسنا فيها نصب۔ اور فرماوان، یِم ونن یتھ جنتس اندر، یتھ دار المقامس اندر، لا يمسنا فيها نصب، یتھ منٛز واتہِ نہٕ اسہِ کٕہٕنۍ تہِ مصیبت، یتھ منٛز واتہِ نہٕ اسہِ کٕہٕنۍ تہِ تکلیف۔ اگر أسۍ دُنیٲوی طور وٕچھو، یہِ چھِ تکلیفن ہٕنٛز زندگی، مگر جنت چھِ سۄ زندگی ییٚتہِ نہٕ تکلیف کُنہِ تہِ قٕسمٕچ، ییٚتہِ نہٕ پریشٲنی کُنہِ تہِ قٕسمٕچ، ییٚتہِ نہٕ زیننٕچ پریشٲنی، ییٚتہِ نہٕ کماونٕچ پریشٲنی، ییٚتہِ نہٕ بٮ۪ماردٲری ہٕنٛز پریشٲنی، کٕہٕنۍ پریشٲنی نہٕ۔ ٹوٹل چھُنہٕ تتہِ کِہیٖنۍ، پریشٲنیو نِش آزاد۔ مگر ییٚمہِ دُنیاہس منٛز پریشٲنی برداشت کٔر، أمِسٕے گژھِ یِمو پریشٲنیو نِش نجات میلٮ۪س۔ کیازِ رسول رحمت صلی اللہ علیہ وسلم فرمو، دُنیٲوی زندگی اکھ ڈبہٕ بنووُکھ اکہِ لٹہِ، چکور ڈبہٕ۔ اتھ ڈبس منٛز تھووُکھ منٛزس اکھ بوٚڑ نۄقطہٕ، پھیوٚر اکھ تھووُکھ۔ فرمووُکھ، ہذا انسان، یہِ چھُ انسان۔ اور أتھۍ بٔڑِس پھیٚرِس تھٲیِکھ لۄکٕٹۍ لۄکٕٹۍ نِکۍ نِکۍ نُقطہٕ، نِکۍ نِکۍ ڈاٹ، نِکۍ نِکۍ پھیٚرِ ترٲیِکھ۔ پتہٕ فرمووُکھ کہِ یِم چھِ انسانس تکلیف۔ اکہِ منٛز چھُ نٮ۪بر نیران، بیٚیِس منٛز چھُ دٲخل گژھان، بیٚیہِ منٛز چھُ نٮ۪بر نیران، بیٚیِس منٛز چھُ دٲخل گژھان، بیٚیہِ منٛز چھُ نٮ۪بر نیران، بیٚیِس منٛز چھُ دٲخل گژھان۔ یعنی انسانس چھنہٕ یہِ زندگی ہمیشہِ خوشی آسان کینٛہہ۔ أمِس مۄکلہِ اکھ تکلیف، مگر بیٛاکھ چھُس یِوان۔ أمِس مۄکلہِ اکھ پریشٲنی، بیٛاکھ پریشٲنی چھس نال ولان۔ بیٛاکھ پریشٲنی مۄکلہِ، بیٛاکھ پریشٲنی چھِ نال ولان۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو۔ امہِ پتہٕ ترٲوٕکھ زیٖٹھ لکیٖر اکھ منٛزس اتھ، سۄ کٔڑٕکھ نٮ۪بر۔ پتہٕ فرمووُکھ، یۄس یہِ لکیٖر چھِ امہِ ڈبہٕ نٮ۪بر، یہِ چھِ انسان سٕنٛز اُمید، یِم چھِ انسان سٕنٛز چاہت، یہِ چھِ انسان سٕنٛدۍ آرزو امہِ ڈبہٕ نٮ۪بر، مگر یِم گژھن نہٕ أمِس حٲصِل، کیازِ أمِس چھِ باؤنڈری یا أمۍ سٕنٛز زندگی چھِ أتھۍ ڈبس اندر اندر، ڈبہٕ نٮ۪بر نہٕ۔ یژھان چھُ یہِ تہِ حٲصِل کرُن، یہِ نہٕ أمِس حٲصِل گژھِ، یہِ نہٕ أمِس حٲصِل گژھِ کینٛہہ۔ اور ییٚلہِ یہِ اتھ ڈبہٕ کِس اینڈس پٮ۪ٹھ واتان چھُ، یہِ چھُ أمۍ سُنٛد موت آسان۔ جیسے کہ اللہ تعالیٰ فرماوان، "ألهاكم التكاثر حتى زرتم المقابر۔" زیادٕ چاہتن کٔرِو تُہۍ غٲفِل، حتى زرتم المقابر، یوٚتتھ تام تُہۍ قبرستانس منٛز کھۄر ترٛوو۔ تُہۍ وٲتِوٕ قبرستان، توٚتتھ تام ٲسِو دپان، وۄنۍ مۄکلاو یہِ ادٕ لاگ پرُن، وۄنۍ مۄکلاو یہِ ادٕ پرٕ نٮ۪ماز، وۄنۍ مۄکلاو یہِ ادٕ کرٕ یہِ، وۄنۍ مۄکلاو یہِ ادٕ کرٕ یہِ کٲم۔ حتى زرتم المقابر، تِم کامہِ اندے نہٕ کِہیٖنۍ۔ حتى زرتم المقابر، تُہۍ وٲتِوٕ قبرستانس اندر۔ زیادٕ چاہتن کٔرِو تُہۍ غٲفِل، زیادٕ وٮ۪ژھنن کٔرِو تُہۍ غٲفِل، اور تُہۍ وٲتِوٕ قبرستانس اندر۔ ییٚلہِ پتہٕ دفن کٔرِہو، وُنہِ چھُو تۄہہِ دفن کرنَے، تُہنٛزِ پراپرٹی پٮ۪ٹھ لڑٲے کرن تِم، یِہنٛدِ خٲطرٕ تُہۍ یہِ بناوان ٲسِو۔ تِمن نہٕ یادٕے، وُنہِ چھُ دوٚیمُے دۄہ، وُنہِ چھُ گۄڈٕنیُکُے دۄہ، وُنہِ چھُ حساب لگنَے۔ یپٲرۍ چھِ تِم چانہِ پراپرٹی حساب کران۔ کاش ژےٚ آسہِ ہتھ امہِ گرٕ خٲطرٕ تیٲری کٔرمٕژ، کاش ژےٚ آسہِ ہتھ امہِ قبرِ خٲطرٕ تیٲری کٔرمٕژ۔ لہذا یِم جنتی ونن، دپن، یتھ جنتس اندر چھُنہٕ اسہِ کانٛہہ تکلیف، ولا يمسنا فيها لغوب، اور یتھ جنتس منٛز نسا چھنہٕ اسہِ کانٛہہ تہِ سۄ مشکلات یا پریشٲنی یا تکلیف یا غم، کُنہِ تہِ قٕسمُک غم چھُنہٕ اسہِ یتھ منٛز کینٛہہ۔ بیٛاکھ چھُ ناو جنتس جنت المأویٰ۔ جنت المأویٰ، یُس جنت المأویٰ نبی علیہ الصلوۃ والسلامس معراج کِس موقعس پٮ۪ٹھ ہاونہٕ آو، ییٚمہِ ساتن تِم واتناونہٕ آیہِ آسمان کٮ۪ن کِنارن یا ستن آسمانن تام۔ سورہ نجم، عندها جنت المأویٰ۔ تٔتھٕے چھُ جنت المأویٰ، ییٚتہِ زن سۄ نہر نیران چھِ، تِم کۄلہٕ نیران چھِ، یِم جنتی ترٛیش چٮ۪ن۔ فرماوان حضرت رب العالمین، یہِ جنت المأویٰ، اتھ کیازِ پیوٚو یہِ ناو؟ فرماوان، مأویٰ چھِ ونان عربی پٲٹھۍ سۄ جاے یۄس صرف جنتین خٲطرٕ آسہِ۔ جنتیو ورٲے ہیٚکن نہٕ اتھ مأواہس اندر کٕہٕنۍ تہِ بِہِتھ۔ فرماوان رب العالمین، فَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ یِم لوٗکھ کھوٗژۍ ربس برونٛٹھ کنہِ کھڑا گژھنہٕ نِش، کھڑا گژھنس، فَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ، اور یِمو زن یہِ پننِس پانس سام ہیوٚت دُنیاہس اندر، اگر تِمن کانٛہہ گۄناہ اوس بُتھِ یِوان، تِم ٲسۍ دپان، نہ، اسہِ چھُ ربس برونٛٹھ کنہِ کھڑا گژھُن۔ تِمن اوس ڈر، تِمن اوس خوف۔ اللہ تعالیٰ فرماوان، وَنَهَى النَّفْسَ عَنِ الْهَوَىٰ۔ تِمو دِژ پننِس نفسس لاکم، تِمو رُکو غلط خیالاتو نِش، حرام کامیو نِش، بُرٕ کامیو نِش، فاحشاتو نِش، یِم تہِ قٕسمٕکۍ گۄناہس منٛز مبتلا اکھ انسان گژھان چھُ، یِمو تمام گۄناہو نِش بچو أمۍ پنُن پان۔ اللہ تعالیٰ فرماوان، ییٚلہِ أمۍ پنُن پان بچو، بیٚیہِ کھوٗژ، فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَىٰ۔ أمۍ سٕے خٲطرٕ چھُ اللہ تعالیٰ ہن جنت تھوٚومُت، جنت المأویٰ۔ سُہ جنت یتھ ناو چھُ مأویٰ۔ میانیو مسلمان بھائیو، بزرگو، دوستو، عبادتس چھِ ترٛےٚ ارکان۔ عبادت کیازِ چھُ اکھ انسان کران؟ اسے روزٕ تھایہِ رٮ۪تس، فاقہٕ دیُت، کیازِ دیُت؟ اسے وٕنکیٚس سُلہِ آیہِ، کیازِ آے؟ ورنہ أسۍ دپہو گنٹس کرہو کٲم، فٲیدٕ میلہِ ہا۔ گنٹس بیٚہمہو دُکانس پٮ۪ٹھ، فٲیدٕ میلہِ ہا۔ نہ، أسۍ آیہِ عبادت کرنہٕ خٲطرٕ، جمعہ پرنہٕ خٲطرٕ، او موٗجوٗب۔ کیازِ کہِ اسہِ چھُ اُمید أسۍ پرو جمعہ، اتھ میلہِ اسہِ نیکی، أسۍ تھاوو اُمید اسہِ دی اللہ تعالیٰ جنت۔ گوٚو عبادتُک مقصد گژھِ أکِس انسانس آسُن جنت حٲصِل کرُن۔ جنت موٗجوٗب لالچ گژھِ آسٕنۍ، مےٚ چھُ جنت حٲصِل کرُن۔ یہِ چھُنہٕ ہُہُنٛد، گٮ۪وَن والٮ۪ن ہُنٛد، صوٗفیَن ہُنٛد۔ جنت گژھِ نہٕ لالچہِ موٗجوٗب کرُن کینٛہہ۔ نہ، اللہ تعالیٰ فرماوان، جنت گژھِ لالچہِ موٗجوٗب حٲصِل کرُن۔ تتجافى جنوبهم عن المضاجع يدعون خوفا وطمعا۔ فرماوان، یِم سُہ بستر، راتھ کیُتھ نرم نرم بستر سحرن تراوان چھِ، مگر کیٛاہ چھُکھ آسان اُمید؟ اُمید چھکھ آسان، اگر اسہِ بستر تروو، اسہِ دی اللہ تعالیٰ یتھ قربٲنی دِنس جنت۔ بیٚیہِ کیٛاہ چھُکھ آسان؟ خوفا۔ اگر نہٕ أسۍ وۄتھو، اگر نہٕ أسۍ عبادت کرو، اسہِ دِتہِ اللہ تعالیٰ سزا۔ خوف چھُکھ آسان۔ نمبر 3، اکھ گوٚژھ آسُن اُمید، مےٚ کُن تھٲیزیو توجہ۔ جنت حٲصِل کرنہٕ خٲطرٕ چھُ عمل کرٕنۍ۔ عبادت کرنہٕ پتہٕ چھِ أکِس انسانس عبادت او موٗجوٗب کرٕنۍ، اُمید تھاوٕنۍ، مےٚ دی اللہ تعالیٰ جنت۔ یعنی گۄڈٕنیُک یُس رُکُن چھُ عبادتُک، سُہ چھُ اُمید۔ سُہ چھُ اُمید۔ دوٚیِم، سُہ گوٚو خوف، ڈر۔ ترٛیٚیِم، سُہ گوٚو محبت۔ یِم چھِ ترٛےٚ عبادتٕکۍ رُکُن۔ اگر نہٕ یِمو ترٛیٚیو منٛز عبادتس اندر کانٛہہ آسہِ، أمۍ سٕنٛز عبادت لگہِ نہٕ کُنے۔ ضروٗر چھُ أکِس انسانس یِم ترٛٮ۪نوَے چیٖز تھاوٕنۍ۔ بہٕ چھُس نماز پران، بہٕ چھُس قرآن پران، بہٕ چھُس نیکی کران، بہٕ چھُس صدقات و خیرات کران۔ مقصد چھُ مےٚ دی اللہ تعالیٰ جنت۔ مقصد چھُ مےٚ بچایہِ اللہ تعالیٰ جہنم کہِ نارٕ نِش۔ اور مقصد چھُ، یہِ چھُس نہٕ بہٕ ظُلمن کران، یہِ چھُس محبتن بہٕ کران۔ مےٚ چھُ اللہ تعالیٰ سۭتۍ محبت، مےٚ چھُنہٕ ظُلم یہِ کینٛہہ، جُرمان یہِ کینٛہہ، دباو یہِ کینٛہہ، بلکہِ یہِ چھُ مےٚ اللہ تعالیٰ سۭتۍ محبت۔ دِل چھُ خوشی خوشی گژھِ یہِ کرُن۔ کیٛاہ کران چھِ أسۍ؟ اَسہِ باسیو کینٛژن عباداتن یہِ چھُ گوٚب، یہِ چھُ ظُلم، خصوٗصاً زکاتس، خٲراتس۔ اَسہِ باسان چھُ یہِ چھُ ظُلم۔ ییٚلہِ اَسہِ سُہ باسیو ظُلم، پتہٕ باسیو نہٕ ظُلم ٹیکس، پتہٕ باسیو نہٕ ظُلم GST، پتہٕ باسیو نہٕ ظُلم 45 دۄہن منٛز باپارٮ۪ن ہُنٛد کرور بوٚد رۄپیہِ مۄکلاوُن۔ یعنی قرضہٕ کٔرِتھ، قرضہٕ کٔرِتھ، زٔمیٖن ترٛکھ کٕنِتھ، باپارٮ۪ن ہُنٛد نکھٕ والُن۔ یہِ چھِ فِکر، تجارتس گوٚژھ نہٕ نۄقصان گژھُن، اما تمہِ تجارتٕچ فِکر چھا؟ یتھ تجارتس متعلق فرمو رب العالمینن، یا ایھا الذین آمنوا، اے با ایمانو، هل ادلکم علی تجارۃ تنجیکم من عذاب عظیم یا عذاب الیم۔ بہٕ ونہو تیُتھ تجارتہ یُس تجارت تۄہہِ نجات دیوٕ جہنم کہِ نارٕ نِش۔ دُنیٲوی تجارت، یہِ ہیٚکہِ وبال کٲنٛسہِ بٔنِتھ اگر نہٕ حلال طریٖقہٕ کمو۔ یہِ ہیٚکہِ أمِس خٲطرٕ نۄقصان دہ بنٲیِتھ اگر نہٕ أمۍ زکوٰۃ دیُت اتھ، اگر نہٕ أمۍ حساب صحیح تھوو، اگر نہٕ یہِ دھوکہٕ نِش بچو، گوٚو أمِس ہیٚکہِ نۄقصان واتنٲیِتھ۔ مگر اللہ تعالیٰ فرماوان، بہٕ ونہو تۄہہِ سُہ تجارت یُس تۄہہِ عذاب الیم نِش دی نجات، دردناک عذاب نِش دی نجات۔ تؤمنون باللہ ورسولہ۔ بہترین تجارت کیٛاہ چھُ؟ ایمان چھُ تھاوُن اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ اللہ تعالیٰ سٕنٛدِس رسوٗلس پٮ۪ٹھ۔ تؤمنون باللہ ورسولہ وتجاہدون فی سبیل اللہ باموالکم وانفسکم۔ بیٚیہِ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرچاوُن، جان خرچاوُن، یعنی رۄب سٕنٛدِ وتہِ منٛز مال خرچاوُن، یہِ چھُ بہتر تجارت اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ بہتر تجارت کوٚر اللہ تعالیٰ ہن أتھۍ بیان۔ وۄنۍ دَپہِ کانٛہہ اِنسان، بہٕ دِمہٕ جان، مگر جانہٕ برونٛٹھ دَپو أمِس، ژےٚ چھُے مال اللہ تعالیٰ ہن عطا کوٚرمُت، مال دِ۔ یُس نہٕ مال دِنہٕ خٲطرٕ تیار گژھِ، سُہ ہیٚکہِ نہٕ جان تہِ دِتھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ نہ، یہِ چھُ نامُمکِن۔ کیٛازِ؟ رۄبن فرموو گۄڈٕنٮ۪تھ مُقدم۔ کیٛاہ فرمووُن؟ بِأَمْوَالِكُمْ وَأَنفُسِكُمْ۔ گۄڈٕ مال، اَدٕ تُہۍ۔ گۄڈٕ مال، اَدٕ تُہۍ۔ گوٚو، یُس نہٕ زکوٰۃ دی، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنٕنۍ زندگی دِتھ؟ نہ۔ سُہ ہیٚکہِ نہٕ قۄربٲنی دِتھ؟ نہ۔ کیٛازِ یہِ چھُ رب العالمین سٕنٛدِس قانوٗنس خلاف، یہِ چھُ رب العالمین سٕنٛدِس ترتیٖبس خلاف، یۄس ترتیٖب نجات دِنہٕ خٲطرٕ بہتر تجارت بنوو رب العالمینن سانہِ خٲطرٕ، تتھ منٛز چھُ ترتیٖب پننہِ جانہٕ برونٛٹھ پنُن مال خرچاوُن اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ گوٚو اللہ تعالیٰ چھُ فرماوان، ییٚلہِ تُہۍ وۄنۍ یہِ کٔرِو، اللہ تعالیٰ کَرِوٕ تۄہہِ سُہ جنت عطا، سُہ جنت عطا یتھ جنتس منٛز نہٕ تۄہہِ تکلیف واتن، یہِ چھُ بہتر تجارت۔ لہذا اللہ تعالیٰ کٕمن کرِ وۄنۍ جنت المأویٰ عطا؟ تِم یِم رۄبس کھوژن، تِم یِمن رۄبہٕ سٕنٛز اُمید آسہِ، اَسہِ دی اللہ تعالیٰ جنت، تِم یِمن رۄبہٕ سُنٛد محبت آسہِ، عباداتن سۭتۍ محبت آسہِ، أسۍ چھِ یہِ عبادت کران اخلاص سان، اَسہِ چھُ اللہ تعالیٰ سۭتۍ محبت، اَسہِ چھُنہٕ یہِ ظُلم تہٕ جبر کینٛہہ۔ بیٛاکھ چھُ جنتس ناو۔ بہٕ ییٚلہِ خطبہٕ دِمہٕ انشاءاللہ لاسٹس پٮ۪ٹھ ونہٕ بہٕ کانٛہہ سوال یُس مےٚ برونٛٹھ کُن یی جواب دی، بہٕ دِمس بہتریٖن انعام۔ بیٛاکھ جنت، جنتٕکۍ ناو۔ بیٛاکھ جنت چھُ، یا جنتس ناو چھُ جنات عدن۔ جنات عدن۔ اللہ تعالیٰ ہن فرمو جنات عدن، یہِ کتھ جنتس چھُ ناو؟ سورہ مریم، اللہ تعالیٰ فرماوان، جنات عدن التي وعد الرحمن عباد، وعد الرحمن، اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت تِمن یِم اللہ تعالیٰ سٕنٛدۍ بندٕ۔ کیٛاہ چھُ فرماوان؟ جنات عدن، یا مختلف جاین چھُ جنات عدن تجری من تحتها الانہار۔ تِمن خٲطرٕ چھِ تِم جنت تیار رب العالمینن تھٲومٕتۍ۔ عبد الملک بن حبیب قرطبی چھُ فرماوان، امیُک مطلب ہسا گوٚو جنات عدن، امیُک مطلب ہسا گوٚو یہِ چھُ درمیانس اندر اکھ بُلند جاے، درمیانس اندر اکھ بُلند جاے، تٔتھۍ جایہِ چھُ ناو جنات عدن، جنات عدن۔ اور عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، بیٚیہِ امام سعید بن مسیب رحمۃ اللہ علیہ فرماوان، جنات عدن ہسا گوٚو مراد، یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ یاد تھٲیزیو، یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ اور یہِ اللہ تعالیٰ سُنٛد گرٕ، أتھۍ أنٛدۍ أنٛدۍ چھُ اللہ تعالیٰ سُنٛد عرش سجٲیِتھ۔ فرماوان کہِ یِم تہِ باقی جنت چھِ، تِم سٲری جنت چھِ ارد گرد أتھۍ جنات عدنس۔ اندو اندو چھُ تمام جنت، یہِ چھُ منٛزس جنتس اکھ جاے یتھ ناو چھُ جنات عدن، اور سٲری جنت چھِ أتھۍ اندو اندو۔ یہِ چھُ فرماوان عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ امہِ خٲطرٕ تیٲری کرٕنۍ، کٔمِس کرِ اللہ تعالیٰ عطا؟ یُس دُنیاہس منٛز امہِ خٲطرٕ محنت کرِ۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ ییٚمۍ شخصن اتھ قٲبِل بنوو دُنیاہس منٛز پنُن پان، جہنم کہِ نارٕ نِش بچووُن، فقد فاز، سُے چھُ ساروی کھۄتہٕ بوٚڑ بارٕ کامیاب۔ جنت الحیوان یا دار الحیوان، بیاکھ چھُ جنتس ناو دار الحیوان۔ اللہ تعالیٰ فرماوان، وَإِنَّ دَارَ الْآخِرَةِ لَهِيَ الْحَيَوَانُ۔ حیوان ہمیشگی، حیوان ہمیشہ خٲطرٕ۔ مفسرین کرام چھِ بیان کران، امیُک مطلب ہسا گوٚو دار الحیوان یا دار الحیاة، دار الزندگی، ہمیشہ خٲطرٕ۔ یعنی اتہِ یی نہٕ أکِس انسانس موت کینٛہہ۔ ییٚلہِ اکھ انسان جنتس منٛز دٲخل گژھِ، یہِ چھُ سُہ مقام، یہِ چھُ سُہ گرٕ، یہِ چھِ سۄ جاے، یتھ جایہِ آو ناو تھاونہٕ دار الحیوان، ہمیشگی خٲطرٕ۔ زٕہٕنۍ تہِ یی نہٕ بُجر، زٕہٕنۍ تہِ یی نہٕ موت، زٕہٕنۍ تہِ یی نہٕ تکلیف۔ اور اکھ انسان آسہِ ہمیشہ اتھ منٛز جوان۔ یہِ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو۔ دۄہ اکہِ آے اکھ بٕڑ اکھ، أمی دوٚپ، ہتہٕ حض أسۍ گژھوا جنتس؟ نبی صلی اللہ علیہ وسلمو فرمووُس، بٕڑٕ گژھِ نہٕ کٕہٕنۍ تہِ جنتس، بٕڑٕ گژھِ نہٕ کٕہٕنۍ تہِ۔ أمِس گوٚو ہٲبتھ۔ گوٚو کُنہِ وِزِ ٲسۍ نبی علیہ الصلوۃ والسلام صحابن اسناوان۔ کُنہِ وِزِ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم خۄش تہِ صحابن تھاوان۔ یعنی یتھ أسۍ ونو کہِ اسناونہٕ خٲطرٕ کانٛہہ سُہ کلام کران، أسۍ ونو نہٕ مذاق کینٛہہ، أسۍ ونو نہٕ تیُتھ ہیوٗ چیٖز کینٛہہ یِتھ پٲٹھۍ آز ڈرامہ باز چھِ، تِم اپُز، تِم تر، تِم غلط کتھٕ یا تِم لعنتی چیٖز بناوان۔ مراد کیٛاہ چھُ؟ لڑکہٕ چھُ اسناونہٕ خٲطرٕ، اسناونہٕ خٲطرٕ أتھی بنان موج، اسناونہٕ خٲطرٕ أتھی بنان کٲنٛسہِ ہٕنٛز خاندارِنۍ، یعنی ڈرامہ بناونس اندر، أتھی بنان کٲنٛسہِ ہٕنٛز کوٗر، أتھی بنان لڑکی۔ لباس تہِ چھُ، کلام تہِ چھُ، پلو تہِ چھِ برابر تِمٕے لاگان، مگر آسان چھُ حقیقتاً یہِ لڑکہٕ۔ رسول رحمت صلی اللہ علیہ وسلم چھُ لعنت تِمن مردن پٮ۪ٹھ کٔرمٕژ، یِم زن کٲنٛسہِ اسناونہٕ خٲطرٕ کانٛہہ اپُز ونن، پتہٕ اسن تِم تتھ اپزِس پٮ۪ٹھ۔ اور اللہ تعالیٰ سٕنٛز لعنت چھِ تٔمِس شخصس پٮ۪ٹھ، اور بیٚیہِ سُہ چھُ اللہ تعالیٰ سٕنٛدِ رحمت نِش محروم سپدان، اور بیٚیہِ چھُ سُہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِوان اپزیور لیکھنہٕ۔ حالانکہ تٔمۍ آسہِ پونٛسہٕ کماونہٕ خٲطرٕ، چینل بناونہٕ خٲطرٕ یہِ سورُے کوٚرمُت، مگر ییٚلہِ سُہ قیامتٕکۍ دۄہ واتہِ تہٕ اللہ تعالیٰ تارِ تٔمِس تتے فکرِ، ژٕ کیٛاہ اوسُکھ کران؟ اَسہِ ٲسۍ ہیٚچھنٲومٕتۍ رسول اکرم صلی اللہ علیہ وسلم، اگر تُہۍ کُنہِ ساتہٕ کانٛہہ اسنٲیہُن، کِتھ پٲٹھۍ اسنٲیہُن؟ یِتھ پٲٹھۍ یِم صحابہ اسنٲیِکھ، فرمووُس، "اے میانہِ موجہِ، بٕڑٕ گژھِ نہٕ کٕہٕنۍ جنتس۔" یہِ گٔیے ناراض، فرمونس، بٕڑٕ آسہِ نہٕ جنتس منٛز کٕہٕنۍ تہِ، تتہِ آسن سٲری جوان۔ بُتھ آسہِ 17 وُہُر، 18 وُہُر، یِتھ پٲٹھۍ جوانس بُتھ چھُ آسان، لڑکس بُتھ چھُ آسان، یعنی ریش یُس پھٹوُن چھُ آسان، یُتھُے بُتھ آسہِ، جوٲنی آسہِ، یِتھ پٲٹھۍ 33 وُہُر، 30 وُہُر جوان چھُ آسان، یُتھُے جوان آسہِ جنتس منٛز۔ ہر کانٛہہ انسان، اگر سُہ 60 وُہُر تہِ آسہِ گُزریومُت، اگر سُہ 100 وُہُر تہِ آسہِ گُزریومُت، اللہ تعالیٰ کرِ أمِس سۄ جوٲنی عطا، یتھ نہٕ بُجر یی نہ، یتھ نہٕ تکلیف آسہِ، یتھ نہٕ بٮ۪مٲرۍ آسہِ، یس نہٕ ضعیف بنہِ تہٕ باقٕے چیٖز گژھن، کانٛہہ تہِ نۄقصان ہیٚکہِ نہٕ تٔمِس وٲتِتھ کینٛہہ۔ تی کوٚر رب العالمیٖنن بیان، "وَإِنَّ دَارَ الْآخِرَةِ لَهِيَ الْحَيَوَانُ"۔ یہِ چھُ سُہ گرٕ یُس زن ہمیشگی ہُنٛد گرٕ چھُ، یتھ منٛز چھُنہٕ أکِس انسانس موت کینٛہہ۔ بیٛاکھ جنتُک ناو، سُہ گوٚو جنت الفردوس۔ جنت الفردوس۔ اللہ تعالیٰ فرماوان قرآن حکیمس اندر، "إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا"۔ سورہ کہف، خبر کٔمۍ آسہِ آز صبحٲے تلاوت کٔرمٕژ۔ فرماوان، یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کٔرِکھ عملِ صالح، تِہنٛدِ خٲطرٕ کیٛاہ چھُ؟ "كانت لهم جنات الفردوس"۔ تِمن چھُ اللہ تعالیٰ ہن جنت الفردوس تھوٚومُت تیار، ییٚتہِ تِمن مہمان نوٲزی یی کرنہٕ۔ فرماوان امام لیث رحمت اللہ علیہ، فردوس ہسا چھِ ونان تِمن دچھ باغن۔ امام ضحاک چھِ فرماوان، فردوس چھِ ونان تتھ مقامس یُس زن صرف بہترین کُلیو سۭتۍ آسہِ ولنہٕ آمُت، اور یتھ منٛز گٔنۍ گٔنۍ کُلۍ آسن، مٮ۪وٕ کُلۍ آسن، اور اتٮ۪س ہسا چھُ مُراد جنتس اندر سُہ مقام یُس اعلیٰ مقام چھُ، یُس ساروی کھۄتہٕ رُت چھُ، یتھ متعلق حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، "فَإِذَا سَأَلْتُمُ اللَّهَ فَاسْأَلُوا اللَّهَ" یا "فَاسْأَلُوهُ الْفِرْدَوْسَ"۔ ییٚلہِ تُہۍ جنت ٲسِو رۄبس منٛگان، تیٚلہِ ٲسۍزیوس منٛگان جنت الفردوس۔ یہِ چھُ ترمذیُک حدیث مبارک۔ ییٚلہِ تُہۍ سوال ٲسِو جنتس متعلق کران، رۄبا اَسہِ کٔرۍ زِ جنت عطا، تیٚلہِ ٲسۍزیوس ونان، رۄبا اَسہِ کٔرۍ زِ جنت الفردوس عطا۔ کیٛازِ جنت الفردوس چھُ ساروی کھۄتہٕ اعلیٰ جنت، ساروی کھۄتہٕ رٕژ نعمژٕ۔ یِم جنتس منٛز آسن، تِم آسن جنت الفردوسس منٛز۔ یہِ چھُنہٕ صبحٲے پرُن ذِکِر، کلہٕ نژناوُن اورٕ یورٕ، "اللهم إني أسألك الجنة، اللهم إني أسألك الجنة"۔ پتہٕ آسہِ نہٕ جنتس متعلق پتہٕے، پتہٕ آسہِ نہٕ جنتس متعلق علمٕے، پتہٕ دپہِ کٔشیٖر جنت بے نظیٖر۔ إنا لله وإنا إليه راجعون۔ نہ، یہِ چھُ غلط لفظ۔ جنت بے نظیٖر، نہ۔ دُنیاہکِس کُنہِ تہِ چیٖزس ہٮ۪کو نہٕ أسۍ جنت بے نظیٖر ؤنِتھ، نہ۔ کیٛازِ؟ اگر تمام کائنات چہِ خوشی، تمام کائناتٕچ خوٗبصوٗرتی جمع کرو، نبی کریم صلی اللہ علیہ وسلمو فرمو، نمس برابر اگر کٲنٛسہِ انسانس جنتس منٛز جاے میلہِ، 10 گنہٕ زیادٕ چھُس بہتر ییٚمہِ دُنیا کھۄتہٕ۔ کٔشیٖرِ ونُن جنتِ بے نظیٖر، ییٚلہِ اتھ تہِ ونو جنتِ بے نظیٖر، وٕنکٮ۪ن کٮ۪ن حالاتن منٛز بیٚیہِ زیادٕ پہم۔ کمہِ نِش چھِ ونان جنتِ بے نظیٖر؟ ٹیوٗلِپ گارڈن، بہائی ہُنٛد اڈٕ، پارکہٕ تہِ وٕچھِتھ چھِ ونان اکھ انسان، یہِ چھُ جنتِ بے نظیٖر۔ نہ، جنت چھُ جنت، یتھ رۄبن فرمو جنت۔ اور دُنیاہس خٲطرٕ دِمو نہٕ أسۍ کُنہِ تہِ چیٖزس تشبیہ۔ برونٛٹھ کُن ونہٕ بہٕ سُہ حدیث۔ نہ آسہِ کٲنٛسہِ أچھ وٕچھمُت، نہ آسہِ کنو بوٗزمُت، نہ آسہِ دِلن سوٗنٛچمُت تِمن نعمژن متعلق، یِم نعمژٕ جنتس منٛز اللہ تعالیٰ عطا کرِ۔ یعنی پتہٕ کتہِ ونو أسۍ دُنیاہس منٛز یُتھ چھُ جنت؟ کٲنٛسہِ انسانن آسہِ نہٕ سوٗنٛچمُت تہِ، کٲنٛسہِ انسانن آسہِ نہٕ وٕچھمُت تہِ، کٲنٛسہِ انسانن آسہِ نہٕ بوٗزمُت تہِ۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ اور جنت الفردوس اعلیٰ مقام۔ امہِ پتن چھُ بیاکھ جنتس ناو، سُہ گوٚو جنت النعیم۔ جنت النعیم، نعمژٕ وول جنت۔ فرماوان اللہ تعالیٰ، إن الذين آمنوا وعملوا الصالحات لهم جنات النعيم۔ فرماوان، یِمو لوٗکو ایمان اوٚن، شرط چھُ جنتس منٛز دٲخل گژھُن ایمان۔ بے ایمان گژھن نہٕ؟ نہ۔ غوث کا دامن نہیں چھوڑیں گے، عمل کرن نہٕ کِہیٖنۍ، گژھن نہٕ کینٛہہ۔ نار زالن وٲلۍ گژھن نہٕ کینٛہہ۔ یہِ چھُ المیہ واللہ قومس خٲطرٕ۔ پتہٕ آسن یجبیارِ پٮ۪ٹھ گٔمٕتۍ گٮ۪وَن وٲلۍ، پتہٕ آسن یجبیارِ پٮ۪ٹھ گٔمٕتۍ ڈانس کرن وٲلۍ۔ لعنتُک باعث چھِ، بدقسمتی چھِ، تِم تہِ چھِ یجبیارِکی۔ بدقسمتی چھِ، تِم تہِ چھِ یجبیارِکی۔ اکھ گوٚو کہِ تِم ٲسۍ عمر فاروقن پننِس دورِ خلافتس منٛز مُلک بدر کٔرمٕتۍ۔ کیازِ یہِ چھُ قومہٕ خٲطرٕ بڑٕ وبال آسان۔ یِم خسرا آسن، یِم نامرد آسن، فاروق اعظمن چھن تِمن پننِس دورِ خلافتس منٛز مدینس منٛز جاے دِژمٕژ۔ کیازِ یہِ چھُ بوٚڑ بارٕ فتنہٕ وٕنکیٚس بنیومُت سٲنِس معاشرس خٲطرٕ۔ خاندر آسہِ تہٕ اتہِ چایہِ پھِرنہٕ خٲطرٕ یِمے، خاندر آسہِ تہٕ اتہِ مٲنٛزِ رٲژن منٛز یِمے۔ اور بیٚیہِ چھُ قومُک بوٚڑ بارٕ المیہ یہِ، أکِس أکِس گنٹس چھِ یِمن 50-50 ساس رۄپیہِ دِوان، 30-30 ساس رۄپیہِ دِوان۔ لڑکہٕ گژھن نہٕ اُکُن تہٕ ادٕ یہِ نہ یُکُن۔ امامس چھِ بِچارس، یہِ اوس اوترٕ سٲنۍ أکۍ برادرن لیوٗکھمُت، سٲرسٕے کھوٚت، سٲرسٕے کھوٚت۔ سٲری چھِ ڈِمانڈ کران، اسہِ ہُررٲیِو، مگر صرف مولوی صٲب، از برونٛٹھ اگر أمِس 20 ؤری اوس، 10 ؤری اوس، 10,000، 8,000، 5,000، أمۍ سٕے ہوت چھُنہٕ ہُران، أمۍ سٕے ہوت پٮ۪ٹھ چھِ أنٛگجہِ تُلان، دَپان، ہے، یِم چھِ پونٛسَن پَتہٕ لٔگۍمٕتۍ، یِم چھِ رۄپیَن پَتہٕ لٔگۍمٕتۍ۔ پننِس سیونتھ پے، سِکِستھ پے، پننِس اَتھ درٛۄجرَس کُن چھُکھ نہٕ وٕچھان کینٛہہ، اور أمِس مولوی صٲبَس بِچارَس چھُکھ دَپان، 10,000 پٮ۪ٹھ، یہِ چھُ پونٛسَن پَتہٕ۔ یہِ گوٚژھ پننِس گرس نار دیُن، وۄنۍ چھُ ویوٚٹھ لفظ گژھان۔ یہِ گٔژھۍ ژھیٚنمٕتۍ پلو لاگٕنۍ۔ یہِ گوٚژھ پایدٔلۍ پکُن 10-10 کلوٗمیٹر۔ یہِ گوٚژھ بیٚچھُن، یہِ گوٚژھ پنُن اتھٕ پھٔہلاوُن۔ ادٕ گژھِ ہا قوم خۄش، دپہِ ہن، کُس مولوی صٲبا چھُ۔ وۄنۍ دپنس مولوی صٲب، کار کر، اگر 2 منٹ چھُنہ لیٹ گژھان، تِژھ چھُس نس کران۔ نس کرن وول چھُ سُہ یُس رُشوت خار رٔٹِتھ چھُ آسان آمُت رِٹایر گٔژھِتھ، ییٚمِس نہٕ دیٖنہٕ دُنیہٕچ پتہٕے چھِ آسان۔ یِہوٚے چھُ گایِڈ کران مولوی صٲبس، ژٕ پرنایکھا زیٖٹھ کِنہٕ ژٕ پرنایکھ ژھوٚٹ۔ ییٚلہِ قومُک حال یہِ آسہِ، نکاحن پٮ۪ٹھ چھِ گژھان، مال ترٲیِتھ، باقٕے چیٖز ترٲیِتھ، پتہٕ یُس یہِ نکاح خوان چھُنہ آسان، یِنہٕ تُہۍ ؤنِو، بہٕ چھُس پانس متعلق ونان، الحمدللہ، اللہ تعالیٰ ہن چھِ یٲری ٹھیٖک کٔرمٕژ، شُکُر۔ مگر بہٕ چھُس تِمن ہُنٛد ونان، یِمن بِچارن أتھۍ پٮ۪ٹھ چھُ، یِمو گرٕ بار ترٛٲومٕتۍ، یِمو اہل و عیال ترٛوومُت، پتہٕ چھِکھ أسۍ 10,000 رۄپیہِ دِوان، پتہٕ چھِکھ أسۍ 5,000 رۄپیہِ دِوان۔ اور یِم زن، أکہِ بہٕ اوسُس راتھ تہِ أکِس ونان، عیٖز دۄہ تہِ گوٚو نہٕ مولوی صٲب گرٕ، عیٖز پٮ۪ٹھ از تام تہِ چھُنہٕ گرٕ گوٚمُت۔ کیازِ؟ پننِس غُربتس کُن چھس نظر۔ وۄنۍ دٔپِو تُہۍ، کار کرِ ییٚمۍ حافظ کلام اللہ آسہِ کوٚرمُت، ییٚمۍ 8 ؤری آسن دِتمٕتۍ۔ ییٚتہِ چھُنہٕ سُہ ماحولٕے، ییٚتہِ چھُنہٕ سُہ معاشرے۔ وۄنۍ ونو أسۍ کار کرن والنٕے، تۄہہِ کُس کار کوٚروٕ؟ کار کرن وٲلۍ آسن دۄہس آسمانس کُن وٕچھان۔ ٹھیٖک چھُ مٔزوٗرۍ، ٹھیٖک چھُ باقٕے چیٖز، تیٚلہِ گژھو أسۍ برداشت کرٕنۍ۔ مولوی صٲبس دپُن، نیر سا، دۄہس چھُکھ ژٕ یَلہٕ۔ أسۍ حظ چھُ انتظام، کیازِ 10 بجے پٮ۪ٹھ 5 بجے تام ہیٚککھ ژٕ مٔزوٗرۍ کٔرِتھ، دُکانس پٮ۪ٹھ بِہِتھ، بیٚیہِ کُنہِ جایہِ گٔژھِتھ۔ مگر دپان چھُس نہ، ظہرن تہِ وٲتۍ زِ ٹایمس، عصرن تہِ وٲتۍ زِ ٹایمس، بانگ پٔرۍ زِ اگر مےٚ ژیر گوٚوُے، اور سورُے چھُس حوالہٕ تھاوان کٔرِتھ۔ حتیٰ کہ أمِس چھِ دپان، ژےٚ کیازِ چھُتھ نہٕ مسجد ڈوٗمُت تہِ؟ واللہ العظیم، تیٖژ زیادتی چھِ گژھان یِمن امامن سۭتۍ یتھ نہٕ کانٛہہ حد چھُ۔ مسلہٕ کیازِ چھُ؟ اگر اتھ قدر آسہِ ہا نا، ہر کانٛہہ مول یژھِ ہا پننِس بچس یی بناوُن، نہ، ژٕ گوٚژھکھ قومُک امام بنُن، ژٕ گوٚژھکھ قومُک مدرس بنُن۔ ییٚلہِ نہٕ اتھ قدر چھِ، قدر کٔر اسہِ یِمن ہِجڑن، قدر کٔر اسہِ یِمن ہِجڑن، 50-50 ساس، لچھ لچھ رۄپیہِ دِوان راتس۔ یہِ اوس اکھ مولوی صٲب ونان، ییٚلہِ یتھ قومس اندر یہِ آسہِ، نکاح خوان یِیہِ، ییٚمہِ سۭتۍ سٲرسٕے مجلس شوٗب چھِ، ییٚمہِ سۭتۍ عقد چھُ گژھان أکِس لڑکس تہٕ لڑکی، ییٚمہِ سۭتۍ حرام زندگی حلال چھِ بنان، حرام زندگی حلال چھِ بنان۔ ییٚلہِ یہِ لاسٹس نیران، مولوی صٲب، ہدیہ ما گژھی کینٛہہ؟ یہِ حض چھُ ونان، مولوی صٲب، کرایہِ ما گژھی کینٛہہ؟ یُس وۄنۍ راتس، بیٚیہِ چھِکھ دپان جلدی پہم کٔرۍتو، کُنہِ ساتہٕ ییٚلہِ زیوٗٹھ پہم گژھِ نا، اشارٕ چھِ ہاوان، آمیٖن، آمیٖن۔ دعا چھُنہٕ آسان کُنے، یِم چھِ آمیٖن کران۔ کیازِ؟ ژٕ مۄکلاو یہِ جلدی۔ کیازِ اَسہِ چھُے اوٚنمُت ہُہ، ییٚمِس وۄنۍ شروٗع چھُ کرُن کالچس 11 بجہِ پٮ۪ٹھ صُبحن 8 بجہِ تام فجر نٮ۪ماز تہِ نہٕ کُنے۔ اور ییٚلہِ پتہٕ تٔمِس لچھ رۄپیہِ دِتُکھ، ہُمِس دِتِکھ 500 رۄپیہِ، مولوی صٲب، گژھِ نہٕ یا 500 رۄپیہِ؟ پتہٕ آسہِ نا تتھ قومس منٛز تیار ہُم بنن وٲلۍ کِنہٕ یِم بنن وٲلۍ؟ تتہِ بنہِ نا امام، تتہِ بنہِ نا خطبہ، تتہِ بنہِ نا عالم، کِنہٕ تتہِ بنن یِمے لوٗکھ یِم راتھ ییٚتہِ پٮ۪ٹھ گٔے مقام گٮ۪وُنہِ، زوٗل زولُکھ، نار زولُکھ، آتش پرست؟ لعنت تِمن تمام انسانن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز۔ کیازِ رۄبن چھِ لعنت کٔرمٕژ، ییٚتہِ ڈول آسہِ بجان، ییٚتہِ گٮ۪وُن آسہِ، ییٚتہِ سارن آسہِ، تتٮ۪تھ چھِ اللہ تعالیٰ سٕنٛز لعنت۔ اور تتٮ۪تھ چھُ شیطان گرٛٮ۪زان آسان۔ اولیاء اوے موٗجوٗب۔ أسۍ کیازِ چھِ بدنام؟ یہِ کتہِ چھُ اسلام؟ گۄڈے چھُ کہِ أسۍ چھِ دپان قبرن پٮ۪ٹھ تعمیٖر کرُن حرام۔ اور ییٚلہِ وۄنۍ کٲنٛسہِ بُزرگانِ دیٖن سٕنٛدِ قبرِ پٮ۪ٹھ یہِ آو کرنہٕ، پتہٕ وٕچھِو حال کیٛاہ چھُ پانے گژھان۔ بے حیٲیی ہٕنٛدۍ اڈٕ بنے، بُزرگانِ دیٖنن ہٕنٛز قبرٕ بنایکھ۔ اور حالانکہ کرُن کیٛاہ اوس؟ اسہِ ٲس تمہِ جنت خٲطرٕ تیٲری کرٕنۍ، ییٚمہِ جنت خٲطرٕ ایمان چھُ شرط، اعمال صالح چھُ شرط۔ ایمان تِتھے پٲٹھۍ انُن یِتھ پٲٹھۍ ایمانُک تقاضہٕ چھُ کران اسلام، یِتھ پٲٹھۍ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعمال صالح گٔے تِمے یِمن زن مۄہر آسہِ ترٲومٕژ محمد رسول اللہ۔ نار زالُن چھنہٕ عملِ صالح، وۄٹہٕ تُلنہِ چھنہٕ عملِ صالح، ڈول وایُن چھُنہٕ عملِ صالح۔ ڈولس پٮ۪ٹھ دپُن أمِس آیہِ ذِکِر، کیٛاہ ذِکِر یِیہِ؟ اہن حض، یہِ حرام چھُ، حرامس کیٛاہ ذِکِر یِیہِ؟ اور بُزرگانِ دیٖن کٔرِکھ امہِ سۭتۍ بدنام۔ یہِ چھا اسلام؟ یہِ چھا دیٖن؟ اتھ نَے کانٛہہ، کیٛاہ ونو، پاگل تہِ دپہِ، پاگل ییٚمِس نہٕ دٮ۪ماغٕے آسہِ، سُہ تہِ دپہِ اتھ آسہِ نہٕ کُنہِ مذہبس سۭتۍ تعلقٕے، یہِ زن کرنہٕ چھُ یِوان۔ لہذا اعمال صالح چھِ اعمال صالح تِم یِم صحابہ کرامو اسہِ ہیٚچھنٲومٕتۍ چھِ، یِم رسول اکرم صلی اللہ علیہ وسلمو ہیٚچھنٲومٕتۍ چھِ۔ اور جنت بیٛاکھ ناو چھُ المقام الامین، سُہ جنت یُس امانت یا امین جاے چھِ۔ فرماوان اللہ تعالیٰ، ان المتقین فی مقام امین فی جنات و عیون، سورہ دخان۔ بے شک چھُ اللہ تعالیٰ ہن جنت تھوٚومُت تِمن تیار، تِمن خٲطرٕ تیار تھوٚومُت یُس زن امنہٕ واجِنۍ جاے چھِ، مگر کٕم؟ متقی، پرہیزگار، رۄبس کھوژن وٲلۍ۔ یِمنٕے خٲطرٕ چھُ سُہ مقام یتھ مقامس ناو چھُ مقام الامین۔ مقام الامین یعنی امنٕچ جاے، سکوٗنٕچ جاے، شانتی ہٕنٛز جاے۔ بیٛاکھ جنت یتھ جنتس ناو چھُ مقعد صدق، مقعد صدق، پزِچ جاے، پزِچ سیٖٹ۔ مقعد چھِ ونان سیٖٹہِ، کُرسی، سۄ جاے یۄس زن پٔزیارٮ۪ن ہٕنٛز یا صدقٕچ جاے چھِ۔ فرماوان اللہ تعالیٰ، ان المتقین فی جنات و نہر فی مقعد صدق۔ فرماوان جنت چھُ متقینن خٲطرٕ، پرہیزگارن خٲطرٕ، مگر کٕمن پرہیزگارن خٲطرٕ؟ یِم اللہ تعالیٰ ہس کھوژان آسن دُنیاہس منٛز، اور تِمن خٲطرٕ سُہ جنت یتھ ناو چھُ مقعد صدق۔ مےٚ کٔرۍ وٕنکٮ۪س یِم علماء کرامو جنت ناو چھِ کٔرمٕتۍ، 11 کٔرۍ مےٚ بیان، 11 ناو کٔرۍ مےٚ بیان۔ نماز پٔرِتھ ییٚمِس یِم 11وَے روٗدۍ یاد، چاہے تُہۍ سٲری یِیِو، چاہے اکھ یی۔ مےٚ کوٚر گۄڈَے اعلان، ہر کٲنٛسہِ دِمہٕ بہٕ انعام، ییٚمِس یِم کہوے جنتٕکۍ ناو روٗدۍ یاد۔ کانٛہہ تہِ جوان، کانٛہہ تہِ لٔڑکہٕ سلام پھِرِتھ یی یوٚتَس، سُہ دَپہِ مےٚ، مےٚ روٗد جنتٕکۍ ناو یاد۔ تیٚلے دَپو أسۍ چھِ خطبہٕ بوزان۔ نَتہٕ گوٚو فارملٹی پوٗرٕ کَرٕنۍ، نَتہٕ گوٚو نِندرٕ کَرنہِ، تیٚلہِ چھُ شۄنٛگُن گَرے بہتر، لیفہِ تَلٕے بہتر۔ اس لیے یُس گھنٹہٕ گُزار ییٚتِس، گھنٹہٕ گُزارن وول گژھِ دَپُن، نہ، مےٚ گژھِ حٲصِل گژھُن کینٛہہ۔ اور مےٚ گژھِ سونٛچ آسُن، یہِ چھُنہٕ تُہُنٛد اکھ گھنٹہٕ کینٛہہ۔ اگر ہیرٕ بۄن 600 نفر چھِ، یِم چھِ 600 گھنٹہٕ۔ بہٕ کرٕ نہٕ یِم 600 گھنٹہٕ تُہٕنٛدۍ ضایع۔ نہ، 600 گھنٹن منٛز گوٚژھ کم از کم تۄہہِ 10 منٹن ہُنٛد لارُن کینٛہہ۔ تہِ چھُ آسان سون مقصد۔ اللہ تعالیٰ دِیِن اَسہِ رُت بوزنُک توفیق، رٕتِس پٮ۪ٹھ عمل کرنُک توفیق۔ أقول قولي هذا، أستغفر الله ولكم ولسائر المسلمين والمسلمات.